حضرت ابراہیم علیہ الصلوۃ والسلامس پٮ۪ٹھ ٲسۍ صحیفہٕ نٲزِل گژھان، تِم چھِ ماہِ مبارکس منٛز گٔمٕتۍ اکثر نٲزِل۔ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس پٮ۪ٹھ ییٚلہِ تورات نٲزِل گٔے، وقت اوس ماہِ مبارک، رٮ۪تھ اوس ماہِ مبارک چلان۔ حضرت داؤد علیہ الصلوۃ والسلامس پٮ۪ٹھ ییٚلہِ زبور نٲزِل گٔے، تو یِہوٚے ماہِ مبارک اوس، یِہوٚے ماہِ صیام اوس چلان۔ گوٚو کہِ اللہ رب العزتس چھُ یہِ رٮ۪تھ بڑٕ ٹوٹھ اوسمُت گۄڈٕ پٮ۪ٹھَے، بڑٕ پسند چُنمُت یہِ رٮ۪تھ، مگر یتھ اُمتس دیُتُن خاص۔ ییٚمہِ ساتہٕ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس پٮ۪ٹھ انجیل نٲزِل گٔے، ماہِ مبارک اوس چلان تمہِ ساتہٕ، ماہِ مبارکُے رٮ۪تھ اوس تمہِ ساتہٕ تہِ چلان۔ گوٚو کہِ معلوم سپدیو، یِم تہِ آسمٲنی کتاب زٔمیٖنس پٮ۪ٹھ آمژٕ چھِ یا صحیفہٕ ٲسۍ نٲزِل گژھان وقتاً فوقتاً، یِم ٲسۍ أتھۍ ماہِ مبارکس منٛز نٲزِل گژھان، آسمان پٮ۪ٹھ زٔمیٖنس منٛز یِوان۔ اور ٲخٕرس پٮ۪ٹھ ییٚلہِ قرآنِ مقدس نٲزِل گوٚو، ییٚلہِ پروردگار عالمیٖنن قرآنِ مقدس یتھ کائناتس خٲطرٕ نٲزِل لوگ کرُن، یِہوٚے ماہِ مبارک اوس، ییٚمہِ ساتہٕ قرآنِ مقدس نٲزِل آو کرنہٕ یتھ روئے زٔمیٖنس پٮ۪ٹھ۔ کیازِ کہِ یہِ چھُ برکتُک رٮ۪تھ، یہِ چھُ رحمتُک رٮ۪تھ۔ اتھ رٮ۪تس پزِ اسہِ قدردٲنی کرٕنۍ، اتھ رٮ۪تس پزِ اسہِ سٮ۪ٹھاہ زیادٕ قدردٲنی ہُنٛد اضافہٕ کرُن۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، میون اُمتی آسہِ باقین رٮ۪تن تہِ نماز پران، باقین رٮ۪تن تہِ آسہِ نفل پران، باقین رٮ۪تن تہِ آسہِ ذکر و اذکار کران، باقین رٮ۪تن تہِ اوس یہِ صدقہٕ و خیرات کران، باقین رٮ۪تن تہِ اوس یہِ خرٕچ کران، مگر تِمن رٮ۪تن تہٕ یتھ رٮ۪تس، اتھ آسہِ واریاہ فرق۔ صحابو کٔر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ حض فرق آسہِ؟ اگر سٲری رٮ۪تھ چھِ پروردگار عالمین سٕنٛدۍ، اما وقت تہِ آسہِ سُے، دۄہ تہِ آسن تِمے، ٹائم تہِ آسہِ سُے، مگر فرمویکھ، اے صحابو، فرمویکھ، یُس ماہِ مبارک چھُ، اتھ منٛز چھُ رب الکائناتن خصوصیت دِژمٕژ، فوقیت دِژمٕژ یتھ کائناتس منٛز روزن وٲلِس انسانس۔ کیٛاہ خصوصیت دِژنس؟ کیٛاہ فوقیت دِژنس؟ کیٛاہ برکت دِژنس؟ اللہ اکبر۔ فرماوان چھِ، دپان چھِ، اے صحابو، عام رٮ۪تن منٛز ٲسِو تُہۍ نفل پران، نفلُک ثواب اوسوٕ میلان۔ عام رٮ۪تن منٛز ٲسِو تُہۍ سبحان اللہ اکہِ لٹہِ پران، اکی سبحان اللہ پرنُک ثواب اوسوٕ میلان۔ عام رٮ۪تن منٛز ٲسِو تُہۍ 1 رۄپے خرٕچ کران، 1 رۄپیہِ ہُنٛد ثواب اوسوٕ میلان۔ مگر ییٚلہِ ماہِ مبارک چھُ یِوان، ییٚلہِ ماہِ مبارکُک رٮ۪تھ چھُ اژان، اتہِ چھُ رب الکائنات ڈبل موٚزوٗرۍ دِوان۔ عام اوسُکھ ژٕ نفل پران، نفلٕے اوسُے میلان، مگر ماہِ مبارکس منٛز ییٚلہِ ژٕ نفل پرکھ، اللہ اکبر، ییٚلہِ ژٕ ماہِ رمضانس منٛز نفل پرکھ، کیٛاہ کرکھ؟ نفل اکھ کرکھ ادا، پروردگار عالمین چھُے تیٖژاہ موٚزوٗرۍ دِوان، زن تہِ پوٚرُتھ فرض۔ فرض چھُ اکھ قۭمتی رب الکائنات سُنٛد اکھ تحفہٕ۔ مثال کے طور پر فرض چھِ نماز، مگر یہِ فرض نماز کۭژاہ قۭمتی چھِ، اللہ اکبر۔ مگر ماہِ مبارکس منٛز چھُ یِہوٚے نفل فرض بنان۔ فرمایس، صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اما یِمن امہِ فرضُک کیٛاہ عالم آسہِ؟ ییٚلہِ نفلس چھُ یوٗتاہ درجہٕ، نفلس بنیو فرض، فرضُک درجات کوتاہ آسن؟ فرمایکھ، اے صحابو، فرمایکھ، اتھ أکِس فرضس میلہِ تٔمِس انسانس یُس فرض آسہِ ادا کران، زن تہِ کٔرِن 70 فرض ادا۔ اللہ اکبر، زن تہِ کٔرِن 70 فرض ادا، زن تہِ کٔرِن 70 فرض ادا۔ اکھ فرض چھُ ادا کران اکھ انسان، اور 70 فرضن ہُنٛد موٚزوٗرۍ چھُ دِوان پروردگار عالمین۔ کیازِ کہِ معلوم چھُ رب الکائناتس، میون بندٕ چھُ جلد باز، ییٚمِس ہیٚکہِ غلطی گٔژھِتھ، ییٚمِس ہیٚکہِ کوتاہی گٔژھِتھ اورٕ یورٕ یَس۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ اکھ انسان گۄناہ گار چھُ پنُن پان ثٲبت آسان کٔرِتھ، کانٛہہ تہِ موقعہٕ چھُس نہٕ میلان توبہٕ کرنُک، مگر ییٚلہِ ماہِ مبارک چھُ یِوان، ییٚلہِ رمضان المبارک چھُ أمۍ سٕنٛز زندگی منٛز یِوان، أمۍ سٕنٛدٮ۪ن سارنٕے پٔتمٮ۪ن گۄناہن چھُ مغفرت کران ذاتِ پاکِ حضرت اللہ جل شانہ۔ کیازِ نفلُک ثواب چھُس فرضس برابر دِوان۔ اللہ اکبر۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، وسلمو فرمووُکھ، یتھ کائناتس منٛز، ماہ رمضان المبارکس منٛز یُس اکہِ لٹہِ پران چھُ سبحان اللہ، کیٛاہ چھُ پران؟ یُس اکہِ لٹہِ پران چھُ سبحان اللہ، نامہ اعمالس منٛز چھُس یِوان 1 لچھ سبحان اللہ پرنُک ثواب۔ کیٛاہ چھُس یِوان؟ 1 لچھ سبحان اللہ پرنُک ثواب چھُس دِوان پروردگار عالمین۔ توے فرموو نبی رحمت صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚلہِ ماہ مبارک قریب چھُ یِوان، آسمانٕکۍ سٲری دروازٕ چھِ یَلہٕ گژھان۔ کیٛاہ چھِ گژھان؟ آسمانٕکۍ سٲری دروازٕ چھِ یَلہٕ گژھان۔ اللہ اکبر۔ رحمتٕکۍ، مغفرتٕکۍ، رزقٕکۍ دروازٕ، یِم چھِ آسان سٲری یَلہٕ۔ اور اَتہِ چھُ آسان ندا دِوان پروردگار عالمین۔ دَپان چھُس، اے میانہِ بندا، اے روئے زمینس پٮ۪ٹھ زندگی بسر کرن والہِ انسانا، وُہٕرۍ ؤریَس گٔیی غلطی، وُہٕرۍ ؤریَس اوسُکھ گۄناہن منٛز گرفتار، اور آز چھِ دروازٕ سٲری یَلہٕ۔ باقین رٮ۪تن اوسُکھ ژٕ آوزٲری کران، التجا اوسُکھ کران، مگر چٲنۍ گۄناہ ٲسۍ تیٖتیٛاہ زیادٕ آسان، یِم دروازٕ ٲسۍ آسان بنٛد، رحمتٕکۍ دروازٕ ٲسۍ آسان بنٛد، رزقٕکۍ دروازٕ ٲسۍ آسان بنٛد، چانیو گۄنہٕکۍ سبب۔ مگر ییٚلہِ ماہ مبارک چھُ یِوان، یِم چھِ قۄدرتی یَلہٕ گژھان، یِمن چھُ پروردگار عالمین پانے یَلہٕ ترٛاوان۔ اللہ اکبر۔ گوٚو کہِ معلوم سپدیو، ماہ مبارکس منٛز یُس تہِ عمل اکھ انسان چھُ کران، دروازٕ چھِ یَلہٕ، یِم تہِ چھِ سیوٚدُے أکِس انسانس قبوٗل گژھان۔ کانٛہہ دُعا منٛگہِ انسان، اللہ اکبر۔ توے فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرموو، ییٚمہِ ساتہٕ افطار ٹایم آسہِ، کیٛاہ آسہِ؟ افطار ٹایم۔ افطار وقت آسہِ تۄہہِ واتان، افطار ٹایم قریب آسہِ واتان، اَمہِ ساتہٕ ٲسۍزیو دُعا کران۔ کیٛاہ چھِو کران؟ دُعا ٲسۍزیو کران، دُعا ٲسۍزیو منٛگان۔ کیٛازِ کہِ اَمہِ ساتہٕ چھُ آسان خصوٗصی طور ملکن ہُنٛد نزوٗل اَمہِ ساتہٕ تُہنٛدِس دسترخوانس پٮ۪ٹھ۔ اور فرموو حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس پروردگار عالمین، دوٚپنس، اے موسیٰ، دوٚپنس، کۭتیاہ آوزٲری کرکھ کہِ بہٕ کرٕ ہا چون دیٖدار، بہٕ وٕچھٕ ہا ژٕ پروردگار عالمینا، بہٕ یِمہٕ ہا ژےٚ قریب۔ دوٚپنس، کۭتیاہ آوزٲری کر؟ دوٚپنس، واریاہ۔ کٔژِ لٹہِ آوُکھ کوہِ طور؟ واریاہ لٹہِ آوُس۔ دوٚپنس، مگر دیُتمے دیٖدار، مگر دوٗری دیُتمے، کوہِ طورس پٮ۪ٹھ دیُتمے، مگر اکھ اُمت چھِ یِنہٕ واجِنۍ۔ کیٛاہ چھِ؟ اکھ یہِ اُمت چھِ یِنہٕ واجِنۍ۔ اللہ اکبر، اللہ اکبر۔ دوٚپنس، اکھ اُمت چھِ یِنہٕ واجِنۍ۔ دوٚپنس، اے موسیٰ، ژےٚ تہٕ مےٚ تہٕ اوس 70 پردن ہُنٛد فٲصلہٕ آسان دیٖدار کرنس، کلام کرنس۔ توے ٲسۍ ونان موسیٰ علیہ نبی علیہ الصلوۃ والسلامس، موسیٰ کلیم اللہ، موسیٰ کلیم اللہ۔ کلیم اللہ گوٚو، یہِ اوس خۄدایس سۭتۍ کلام کران۔ دوٚپنس، اے موسیٰ علیہ السلام، ییٚلہِ ژٕ تہٕ بہٕ کلام چھِ کران، 70 درجہٕ چھُ آسان فٲصلہٕ، فٲصلہٕ چھُ آسان 70 درجاتن پٮ۪ٹھ۔ مگر اکھ اُمت چھِ یِنہٕ واجِنۍ۔ کیٛاہ؟ اکھ اُمت چھِ یِنہٕ واجِنۍ ٲخرس پٮ۪ٹھ، ییٚلہِ تِمن ماہ مبارک یی دِنہٕ۔ کیٛاہ یِیَکھ؟ ماہ مبارک یِیَکھ دِنہٕ۔ پتہٕ آسن تِم سحر کھٮ۪وان۔ کیٛاہ آسن؟ سحر کھٮ۪وان۔ پتہٕ آسہِ تِمن دوس ترٛیش لگان، بۄچھِ آسٮ۪کھ لگان، تِمن آسہِ تھکاوٹ یِوان، مگر تِم آسن صبر کران، صبر کران، تا ییٖتِس کالس افطار ٹایم آسہِ واتان۔ دوٚپنس، اے موسیٰ علیہ السلام، یہِ چھُس پروردگار عالمین فرمان، اے موسیٰ علیہ الصلوۃ والسلام، ژےٚ چھےٚ پَے، ژےٚ تہٕ مےٚ روٗز 70 درجاتن ہُنٛد فٲصلہٕ، منزلن ہُنٛد فٲصلہٕ، مگر ییٚمہِ ساتہٕ یہِ میون بندٕ، یہِ ٲخری انسان، ٲخری اُمتُک انسان، یہِ آسہِ افطار ٹایمس قریب تام آسان فاقہٕ ہوٚت، بۄچھِ ہوٚت، ترٛیشہِ ہوٚت، ییٚمہِ ساتہٕ یہِ افطار ٹایمس دُعا آسہِ منٛگان، بہٕ آسہٕ أمِس شاہ رگو کھۄتہٕ قریب آسان۔ بہٕ آسہٕ أمِس شاہ رگو کھۄتہٕ قریب آسان۔ گوٚو کہِ معلوم سپدیو، أکِس روزدارس چھُ پروردگار عالمین آسان سۭتۍ اَمہِ افطار وقتس۔ اَمہِ ساتہٕ یہِ انسان زیٚوِ چھُ کڑان، یہِ پننہِ زبٲنۍ چھُ کڑان، یہِ چھُس قبوٗل کران ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ گوٚو کہِ واریاہ قۭمتی چھُ اکھ انسان، یہِ روزٕ تھاون وول انسان۔ توے فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚلہِ افطار ٹایم آسہِ واتان، دسترخوان ٲسۍزیو بِچھاوان۔ کیٛاہ ٲسۍزیو؟ دسترخوان ٲسۍزیو بِچھاوان۔ اَمہِ پتہٕ ٲسۍزیو یِم اَتھٕ زٕ تھوٚد تُلان۔ یہِ وُہٕرۍ ؤرۍ یَتھ ژےٚ خطا آسہِ نَے گٔمٕتۍ، غلطی آسہِ نَے گٔمٕتۍ، تِمن ہٕنٛز معٲفی ٲسۍ زِ منٛگان أتھۍ دسترخوانس پٮ۪ٹھ پروردگارِ عالمینس۔ اللہ اکبر۔ اَمہِ ساتہٕ چھِ دُعا گژھان سیوٚدُے قبوٗل، کیٛازِ کہِ پروردگارِ عالمین چھُ أکِس انسانس آسان شاہو رگو کھۄتہٕ زیادٕ نزدیٖک بوزن وول، اور بیٚیہِ چھِ آسان سٲری رحمتٕکۍ دروازٕ یَلہٕ، مغفرتٕکۍ دروازٕ چھِ آسان یَلہٕ، رزقٕکۍ دروازٕ چھِ آسان یَلہٕ۔ أکِس انسان سٕنٛزِ زندگی پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ بھروسہٕ۔ کُنہِ تہِ ساتہٕ ہیٚکہِ أکِس انسان سٕنٛزِ زندگی ہُنٛد آفتاب غروب گٔژھِتھ۔ خبر یہِ ماہِ مبارک چھُ اَسہِ بیٚیہِ ؤریہِ آسوا نہ آسوا، مگر اَمہِ ماہِ مبارکٕچ پَزِ اَسہِ قدر کَرٕنۍ، اَمہِ اَکہِ اَکہِ لمحاتٕچ پَزِ اَسہِ قدر کَرٕنۍ۔ دوٚیمِس مقامس پٮ۪ٹھ فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرموو، ییٚلہِ اکھ انسان اکھ سجدٕ چھُ کران، کیٛاہ چھُ کران؟ اکھ سجدٕ چھُ کران یتھ ماہِ مبارکس منٛز۔ سجدٕ ترٛووُن پروردگار عالمین سُنٛد خوف۔ پروردگار عالمین سُنٛد ڈر ترٛووُن سجدٕ۔ کیٛاہ تہِ میونُس؟ دپان، أمِس چھُ میلان 1500 نیکی أکِس سجدس۔ عام ٲسۍ أسۍ سجدٕ کران، مگر میلان اوس اکہِ سجدُک ثواب۔ مگر آز یُس انسان اکھ سجدٕ چھُ کران، 1500 سجدن ہُنٛد ثواب چھُ دِوان ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اللہ اکبر۔ دپان ییٚلہِ اکھ انسان اتھ منٛز دۄہا دۄہا چھُ کٹاوان، کتھ منٛز؟ ماہِ مبارکس منٛز۔ دپان اکھ اکھ محلات چھُ یِوان أمۍ سٕنٛدِ خٲطرٕ بناونہٕ جنتس منٛز۔ کیٛاہ چھُ یِوان؟ اکھ اکھ محل۔ اور محل چھُنہٕ یِوان پچن ہُنٛد بناونہٕ کینٛہہ، محل چھُنہٕ یِوان سیمٹُک بناونہٕ کینٛہہ۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، دپان یہِ چھُ سۄنہٕ سُنٛد محل یِوان تیار کرنہٕ ییٚمِس انسان سٕنٛدِ خٲطرٕ یُس دۄہس چھُ بۄچھِ ہوت آسان، فاقہٕ ہوت آسان، مگر صبر کران۔ اللہ اکبر، صبر کران۔ دپان چھُس، پروردگارا، چانہِ خٲطرٕ چھُس بہٕ یِم روزٕ تھاوان۔ رب الکائنات چھُس یوٗت خۄش گژھان، ہر دۄہ چھُس اکھ اکھ محل بناوناوان ییٚمہِ سٕنٛدِس ناوس پٮ۪ٹھ اتھ جنتس منٛز۔ اور اتھ جنتس منٛز ییٚلہِ یہِ محل تیار چھُ گژھان، فرماوان، افطار ییٚمہِ ساتہٕ کران چھُ یہِ انسان، کیٛاہ چھُ؟ افطار ٹایم چھُ واتان، یِم انسانن چھُ دۄہس آسان روزٕ تھٲومژٕ۔ کیٛاہ چھِن آسان تھٲومژٕ؟ روزٕ چھِن آسان تھٲومژٕ۔ یِم چھِ آسان سٮ۪ٹھاہ مشقت تکالیف تُلمُت یِمن روزن منٛز۔ یعنی کہِ یِہُنٛد چھُ آسان رب الکائنات خۄش گوٚمُت، دپان، ییٚمہِ سُنٛد یہِ محل چھُ آسان تیار گوٚمُت۔ کیٛاہ چھُ آسان گوٚمُت؟ یہِ محل چھُ آسان جنتس منٛز تیار گوٚمُت۔ فرمان، یُتھُے یہِ انسان افطار کران چھُ، افطار کران چھُ، فرماوان، اتھ محلس چھُ یِوان دروازس پٮ۪ٹھ ناو ہٮ۪تھ۔ کیٛاہ چھُ یِوان؟ اتھ محل خانس، اتھ جنتہٕ کِس اتھ محلس منٛز چھُ یِوان ییٚمِس انسان سُنٛد ناو لیکھنہٕ، یہِ گوٚو فلٲنی انسان، فلٲنی ولدِ فلٲنی، یہِ ہسا چھُ ییٚمہِ سُنٛد جنت۔ یہِ چھُ وُنہِ دُنیاہس منٛزٕے زِندٕ، یہِ چھُ وُنہِ دُنیاہس منٛزٕے افطار کران، سحر کھٮ۪وان، اللہ اکبر، پنٕنۍ کٲمہ کران دُنیاہس منٛز، مگر روزن ہٕنٛز فضیلت، روزن ہٕنٛز برکت چھِ، یوٗتاہ پاور چھُ یِمن روزن، ییٖژاہ برکت تہٕ ییٖژاہ فضیلت چھِ پروردگار عالمیٖنن یِمن روزن تھٲومژٕ۔ فرمان، یہِ چھُ آسان وۄنۍ حیاتٕے دُنیاہس منٛز، جنتس منٛز چھُ محل گژھان تیار، ییٚمہِ سٕنٛدِ ناوٕ۔ اور فرمان، ییٚمہِ ساتہٕ یہِ افطار چھُ کران، اللہ اکبر، ییٚمہِ ساتہٕ یہِ نیت چھُ کران کہِ وۄنۍ کرٕ بہٕ افطار، فرمان، اَمہِ ساتہٕ چھُ یِوان اتھ گیٹس، اتھ دروازس ییٚمہِ سُنٛد ناو لیکھنہٕ، یہِ ہسا چھُ فلٲنی انسان سُنٛد محل خان۔ اللہ اکبر، فلٲنی انسان سُنٛد محل چھُ یہِ۔ گوٚو کہِ تیار چھُ سپدان محل کتہِ؟ روزِ جنتس اندر، ییٚمِس روزے دار انسان سُنٛد۔ گوٚو معلوم چھُ سپدان، یہِ انسان چھُنہٕ بے قیمت کینٛہہ۔ ییٚمِس انسانس چھُ کانٛہہ قۭمتھ۔ معلوم سپدیو أکِس انسانس، اگر ییٚمِس فاقہٕ چھِ لگان، اگر اکھ انسان دۄہس کشمکش چھُ کران روزس تہٕ پانس درمیان، اگر یہِ یژھان چھُ تریش چیٚنۍ، تریش چھُنہٕ چٮ۪وان کینٛہہ، مگر امیُک فٲیدٕ تہِ چھُس۔ امیُک فٲیدٕ تہِ چھُس پروردگار عالمین دِوان۔ رحمتٕکۍ دروازٕ یَلہٕ۔ اللہ اکبر۔ سجدٕ اکھ دِتھ 1500 سجدن ہُنٛد ثواب، 1500 نیکی چھِس یِوان نامہِ اعمالس منٛز لیکھنہٕ۔ فرماوان، روز بروز چھُ یِہوٚے آسان۔ اللہ اکبر۔ اور پٲنٛژمِس مقامس پٮ۪ٹھ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، ہر روزدار انسان سٕنٛدِ خٲطرٕ۔ کیٛاہ؟ ہر کٲنٛسہِ انسان سٕنٛدِ۔ وٕچھِو، ملک تہِ کۭتیاہ چھِ پروردگار عالمیٖنن بنٲومٕتۍ، کۭتیاہ فرشتہٕ چھِ پروردگار عالمیٖنن پٲدٕ کٔرمٕتۍ۔ دپان، ہر کٲنٛسہِ انسانس یُس روزدر چھُ، کیٛاہ چھُ؟ روزدر چھُ کائناتس منٛز، روزٕ تھاوان خۄداے سٕنٛدِ خوف۔ کیٛاہ تھاوان؟ خۄداے سٕنٛدِ خوف تھاوان روزٕ۔ دپان، 70,000 فرشتہٕ۔ کٔژ؟ اللہ اکبر۔ أکِس انسان سٕنٛدِ خٲطرٕ۔ یہِ اکھ انسان یُس روزٕ چھُ تھاوان، یہِ چھُ واریاہ قۭمتی۔ یہِ کیٛاہ چھُ؟ یہِ چھُ واریاہ قۭمتی، مگر اتھ منٛز گژھِ اخلاص آسُن۔ اگر ژےٚ مےٚ روزٕ تھٲو، پتہٕ کڑو کٲنٛسہِ رٮ۪کھ، پتہٕ دِمو کٲنٛسہِ تکلیف، پتہٕ ستاوون کانٛہہ انسان، پتہٕ کرو کٲنٛسہِ جھگڑٕ، پتہٕ کرو کٲنٛسہِ دنگا فساد، یِمن روزن چھُنہٕ سُہ مزٕ روزان کینٛہہ۔ یِم انعام چھِنہٕ پتہٕ نیران أکِس انسانس کینٛہہ۔ یِم انعام پروردگار عالمیٖنن أکِس انسان سٕنٛدِ خٲطرٕ تھٲومٕتۍ چھِ اتھ ماہِ مبارکس منٛز، تیٚلہِ چھُ انسان محروم روزان۔ توے فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمان، واریاہ روزدر چھِ تِم، یِم خٲلی فاقہٕ چھِ دِوان۔ اللہ اکبر، اللہ بچٲیِن۔ دپان، یِم چھِ صرف فاقہٕ دِوان، یِم چھِ صبح پٮ۪ٹھ شام تام صرف فاقہٕ دِوان۔ تِہُنٛد حال کیٛاہ چھُ آسان؟ تِمو چھُ آسان یِہوٚے، زبان چھِکھ آسان غلط استعمال کٔرمٕژ، اوٚش چھُکھ آسان غلط استعمال کٔرمُت، اَتھٕ چھُکھ آسان غلط استعمال کوٚرمُت، غلط خیالات چھِکھ آسان دُنیاہَس منٛز ترٛٲومٕتۍ، جھگڑٕ فسادَن منٛز چھُ آسان سُہ گرفتار۔ فرمان، یہِ چھُ روزان محروم، ییٚمِس چھُنہٕ سوائے فاقو یِوان حٲصِل تہِ کٕہٕنۍ۔ توے فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرماوان، یُس انسان روزدر چھُ آسان، یُس پوٗرٕ دۄہس روزٕ چھُ تھاوان، مگر خۄداے سٕنٛدِ رضا خٲطرٕ، خۄداے سُنٛد خوف چھُے آسان روزدر۔ کیٛاہ چھُ آسان؟ یہِ چھُنہٕ اَتھ منٛز ذرا برابر تہِ کمی بیشی کِہیٖنۍ کران۔ فرماوان 70,000 ملک۔ کیٛاہ؟ 70,000 ملک چھِ صُبحن فجرن پٮ۪ٹھ۔ کٔژَن؟ صُبحن فجرن پٮ۪ٹھ نمازِ مغرب تام، افطار ٹایمس تام، ییٚمِس أکِس اِنسان سٕنٛدِ خٲطرٕ دُعایہِ استغفار کران، ییٚمِس اِنسان سٕنٛدِ خٲطرٕ ملک آسن دُعایہِ استغفار کران، ییٚمِس اِنسان سٕنٛدِ خٲطرٕ فرشتہٕ آسن پروردگارس دپان، پروردگارا، ییٚمِس کر مغفرت، ییٚمہِ سُنٛد روزٕ تھاو قبوٗل، تٔمِس اِنسان سُنٛد مرتبہٕ کوتاہ بُلند آسہِ، تٔمِس اِنسان سُنٛد رُتبہٕ کوتاہ بُلند آسہِ، ییٚمِس ملک آسن صُبحن فجر نمازِ پٮ۪ٹھ برابر کوٚت تام؟ اللہ اکبر۔ افطار ٹایمس تام کیٛاہ منٛگان؟ مغفرت منٛگان، استغفار کران۔ اور فی ٹایمس فرماوان، یِم اَکہِ دۄہ ملک أکِس اِنسان سٕنٛدِ خٲطرٕ وسان چھِ، کیٛاہ چھِ؟ بیٚیہِ دۄہ چھِنہٕ تِم ملک آسان۔ کوتاہ بُلند چھُ یہِ اِنسان، مگر ییٚمِس اخلاص آسہِ، ییٚمِس خلوص آسہِ یِمن روزن منٛز، یُس یِمن روزن قدر کرِ، یُس روزن ہُنٛد مُکمل پابند آسہِ، یُس روزن منٛز بھرپوٗر خیال تھایہِ کہِ مےٚ ما کٔڑ کٲنٛسہِ لیٚکھ، میانہِ دٔسۍ ما ووت کٲنٛسہِ تکلیٖف، تٔمِس اِنسان سٕنٛدِ خٲطرٕ کوتاہ رُتبہٕ، تٔمِس اِنسان سٕنٛدِ خٲطرٕ کوتاہ فٲیدٕ، تٔمِس اِنسانس کوتاہ رحم و کرم چھُ کران پروردگار عالمین۔ فرماوان، یِم اَکہِ دۄہ وٲتۍ، دوٚیمہِ نٮ۪تھ کِنہٕ یِم راتھ ہِش ملک أکِس اِنسان سٕنٛدِ خٲطرٕ 70,000 ؤتھۍ، یِم ٲسۍ ییٚمِس اِنسان سٕنٛدِ خٲطرٕ دُعایہِ مغفرت کران، دُعایہِ استغفار کران۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ آو بیٛاکھ دۄہ، کیٛاہ آو؟ بیٛاکھ دۄہ آو، بیٛاکھ لمحات آو۔ فرماوان، یِم راتھ ٲسۍ ملک، تِم آسن نہٕ اَمہِ دۄہ۔ ملکن نِش ڈیوٹی بدلے، دوٚپُن، بیٚیہِ دۄہ چھُ بیٚیہِ 70,000 وسان۔ کیٛاہ چھُ وسان؟ بیٚیہِ دۄہ چھُ بیٚیہِ 70,000 وسان۔ یِہٕنٛز ڈیوٹی چھِ پروردگار عالمیٖنن تھٲومٕژ، یِہوٚے تھٲومٕژ کہِ فی دۄہ ؤسِو زٔمیٖنَس منٛز اور وٕچھُن میون بنٛدٕ کَتھٮ۪ن چھُ روزدار، ییٚمہِ سٕنٛدِ خٲطرٕ مٔنٛگِو دُعایہِ مغفرت۔ اللہ اکبر۔ گوٚو کہِ معلوٗم چھُ سپدان، اکھ اِنسان چھُ، یہِ چھُ بڑٕ قۭمتی آسان۔ ییٚمہِ سُنٛد روزٕ چھُ بڑٕ قۭمتی، ییٚمہِ سٕنٛدٮ۪ن روزن منٛز چھُ سٮ۪ٹھاہ زیادٕ وزن آسان، سٮ۪ٹھاہ زیادٕ وُکت قوت آسان۔ مگر أکِس اِنسانس پزِ مسلہٕ مسٲیلاتن کُن تہِ دھیان دیُن تہِ۔ مثال کے طور پر، أزکہِ زمانہٕ چھِ اَسہِ ہر أکِس اِنسانس پَے ٹایم کَمہِ ساتہٕ کیٛاہ چھُ۔ مگر کینٛہہ اِنسان چھِ تِم اَسہِ منٛز کینٛہہ بٲے، بانٛگ چھِ آسان گٔمٕژ اور یِم چھِ آسان چٮ۪وان، چایہِ پیالہٕ چھِ آسان چٮ۪وان۔ أڑۍ چھِ دَپان، ہو، وۄنۍ چھُ مےٚ دوا پھوٚل کھٮ۪نَے، یہِ کھٮ۪مہٕ۔ مگر اگر اکھ سیکنڈ، اکھ مِنٹ گوٚو علاوٕ أکِس اِنسانَس، کیٛاہ گوٚوُس؟ اکھ مِنٹ گوٚوُس علاوٕ۔ صبح صادق اوس مۄکلیومُت، پتہٕ یِم چایہِ دام چیوٚو، پتہٕ یِم دوا پھوٚل کھیوٚو، ییٚمِس چھَنہٕ روزٕ مُجرا یِوان کِہیٖنۍ تہِ۔ کیٛازِکہِ گۄڈٕنِکٮ۪ن ایامَن منٛز اوس آسان تیُتھُے حالات، تیٚلہِ ٲس نہٕ گاڑِ آسان، یوٗت نظام اوس نہٕ آسان کینٛہہ، یِم کلینڈر ٲسۍ نہٕ آسان کینٛہہ، میٖقات اوس نہٕ آسان کینٛہہ۔ تِم ٲسۍ، أڑۍ ٲسۍ سُلہِ کھٮ۪وان، أڑۍ ٲسۍ ژیٖرۍ کھٮ۪وان۔ تِمن اوس پروردگار عالمین بخشان، کیٛازِ تِمن اوس نہٕ معلوٗم آسان۔ مگر أزکہِ زمانہٕ چھُ ہر کٲنٛسہِ اِنسانس نِش ٹایم ٹیبل، ہر کٲنٛسہِ اِنسانس چھُ موبایلس منٛز کلینڈر، ییٖژ بجہِ پٮ۪ٹھ ییٖژ بجہِ تام چھُ سحر کھیوٚن، اَمہِ پتہٕ چھُ بنٛد۔ مگر أڑۍ اِنسان چھِ اتھ منٛز تہِ غفلت کران، أڑۍ بٲے چھِ اتھ منٛز تہِ غفلت کران۔ اگر سحر چھُ 4 بٔجِتھ 30 مِنٹ بنٛد، أسۍ چھِ 4 بٔجِتھ 33 مِنٹ تام کھٮ۪وان، گوٚو کہِ سانہِ روزِ چھَنہٕ مُجرا تیٚلہِ کِہیٖنۍ تہِ۔ سون دۄہ مۄکلیو أتھٕے۔ کیٛازِ؟ یِم کھیوٚو 2 مِنٹ علاوٕ، اور ییٚمِس چھُ پَے تہِ 4 بٔجِتھ 29 مِنٹ یا 30 مِنٹ چھُ سحر بنٛد، یِم کھیوٚو اَمہِ علاوٕ۔ اَتھ بانٛگ چھِ پَران، پٔرِن تام بانٛگ، مگر ییٚمِس گوٚو دھوکہٕ بِچارَس، ییٚمِس لوٚگ دھوکہٕ۔ کیٛازِ؟ ییٚمِس ٲس ٹایمٕچ پَے تہِ، اَمہِ باوجوٗد کھیوٚو یِم علاوٕ، اَمہِ باوجوٗد کٔر یِم ٹایمَس بے قدری۔ گوٚو کہِ معلوٗم چھُ سپدان، أکِس اِنسانَس پَزِ مسلہٕ مسٲیلاتَن ہُنٛد تہِ خیال تھاوُن۔ اور ترٛیٚیِمِس مقامَس منٛز فرموو رسول اللہ صلی اللہ علیہ وسلم، صف کٔرِو مُکمل، صف کٔرِو مُکمل، شور مہ تُلِو، یہِ چھُ مسجد شریف، اَمیُک تہِ تھٲیِو آدابَن ہُنٛد خیال۔ پوٗنٛژمِس مقامس پٮ۪ٹھ فرموو رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، یُس روزن منٛز اکھ سجدٕ چھُ ترٛاوان، کیٛاہ؟ أکِس جایہِ فرموو، یُس اکھ سجدٕ ترٛایہِ، 1500 نیکی چھَس یِوان نامہِ اعمالس منٛز لیکھنہٕ۔ کیٛاہ چھَس یِوان؟ نامہِ اعمالس منٛز لیکھنہٕ۔ اور پوٗنٛژمِس مقامس پٮ۪ٹھ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، یُس اکھ سجدٕ ترٛایہِ، کیٛاہ ترٛایہِ؟ اکھ سجدٕ ترٛایہِ ماہِ مبارکس منٛز، پروردگار عالمین سُنٛد خوف، دپان، اکھ کُل چھُ یِوان تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ جنتس منٛز لاگنہٕ۔ کیٛاہ چھُ یِوان؟ تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ جنتس منٛز لاگنہٕ۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کُل کوتاہ، یہِ آسیا بوٚڑ کِنہٕ یہِ آسہِ لۄکُٹ؟ فرمووُکھ، ہے صحابو، اگر 500 ؤرین، کیٛاہ؟ اگر 500 ؤرین، یہِ چھُنہٕ وَنُن کینٛہہ، یہِ چھُنہٕ وَنُن سہل کتھا کینٛہہ۔ اگر 500 ؤرین عربُک تیز رفتار گُر، کیٛاہ؟ تیز رفتار گُر ترٛاوون عربُک، اور امہِ پتہٕ ترٛاوون یہِ دَوُن یہِ اتھ کُلِس أنٛدۍ، فرماوان 500 ؤری لگن أمِس امہِ کِس سایس کرٛاس کرنس۔ کیٛاہ؟ امہِ کِس سایس، یُس امیُک سایہِ آسہِ، یُس امیُک سایہِ آسہِ کھُلِتھ، دَپان 500 ؤری لگنس یہِ کرٛاس کرنس، یہِ پار کرنس۔ تیز رفتار یُس عربُک گُر آسہِ سُہ ترٛاوُن، دَپان سُہ چھُ یِوان أکِس روزے دار اِنسان سٕنٛدِس ناوَس پٮ۪ٹھ جنتَس منٛز لاگنہٕ، یُس خۄداے سٕنٛدِ خوف اَکھ سجدٕ ترٛایہِ۔ کیٛاہ ترٛایہِ؟ اَکھ سجدٕ ترٛایہِ خۄداے سٕنٛدِ خوف۔ اللہ اکبر۔ اور بیٚیِس مقامَس منٛز فرموو رسول اللہ، یِمے نصیحت چھِ کران صحابن۔ اور بیٛاکھ اکھ ٹائم ووت، فرماوان، یِتھے پٲٹھۍ آیہِ حسبِ معمول رسول اللہ صلی اللہ علیہ وسلم ممبرس پٮ۪ٹھ تشریف فرما۔ دَپان صحابی چھِ انتظار کران۔ کیٛاہ چھِ کران؟ صحابی چھِ انتظار کران کہِ أسۍ بوزو آز تہِ کینٛہہ روزن متعلق۔ کیٛاہ؟ أسۍ بوزو آز تہِ کینٛہہ، آز تہِ فرماین کینٛہہ۔ مگر ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم ممبرس پٮ۪ٹھ وٲتۍ، فرماوان، اَتی أکِس پایَس پٮ۪ٹھ ییٚلہِ پایہِ مُبارک ترٛووُن، اَتی گٔے آواز، آمیٖن۔ کیٛاہ گٔے؟ آواز گٔے عجیٖبٕے، آمیٖن۔ فرماوان، ییٚلہِ دوٚیمِس پایَس پٮ۪ٹھ پایہِ مُبارک کھولُکھ، اَتہِ تہِ گٔے آواز، آمیٖن۔ ییٚلہِ ترٛیٚیمِس پایَس پٮ۪ٹھ پایہِ مُبارک کھولُکھ، اَتہِ تہِ گٔے آواز، آمیٖن۔ ییٚلہِ وۄنۍ یہِ اختتامس ووت یہِ مجلس، امہِ پتہٕ کوٚر صحابو عرض، یا رسول اللہ صلی اللہ علیہ وسلم، آز گٔے عجیٖب معاملہ، یہِ چھُنہٕ أزیُک تام گوٚمُت کینٛہہ۔ تُہۍ ییٚمہِ ساتہٕ یِوان ٲسِو، حسبِ معمول ٲسِو یِوان، خاموشی سان ٲسِو ممبرس پٮ۪ٹھ تشریف تھاوان، امہِ پتہٕ ٲسِو اَسہِ واضح نصیحت کران، مگر آز گٔے عجیٖب حالات۔ آز گٔے أسۍ شٔنٛزۍ روٗزِتھ۔ یہِ کیٛاہ وجہ اوس؟ فرمووُس، ہے صحابو، تُہُنٛد وَنُن چھُ برحق۔ کیٛاہ چھُ؟ تُہُنٛد وَنُن چھُ پوٚز۔ تُہُنٛد وَنُن چھُ برحق۔ دوٚپنَس، ہے جبریٖل امیٖن علیہ الصلوۃ والسلام اوس آمُت۔ کیٛاہ اوس؟ حضرت جبریٖل امیٖن علیہ الصلوۃ والسلام اوس آمُت مےٚ نِش۔ دوٚپنَس، اَدٕ؟ دوٚپنَس، ییٚمہِ ساتہٕ بہٕ ممبرَس نزدیٖک ووتُس، جبریٖل امیٖن علیہ الصلوۃ والسلام اوس بد دعا کران۔ کیٛاہ اوس کران؟ بد دعا اوس کران تِمن لُکن ہٕنٛدِ خٲطرٕ۔ فرماوان اوس، ہلاک تہٕ برباد گٔژھِن سُہ اِنسان، دب لٔگِن تٔمِس اِنسانس، بُتھِ وٲے سٔزِن سُہ اِنسان، ییٚمۍ اِنسانن ماہِ مُبارک زندگی منٛز لوٚب۔ کیٛاہ؟ ماہِ مُبارک زندگی منٛز لوٚب، مگر پننِس پانس توٚگُس نہٕ مغفرت کرناوُن کِہیٖنۍ تہِ۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ حضرت جبریٖل امیٖن علیہ الصلوۃ والسلامن یہِ بد دعا کٔر، مےٚ کوٚرُس آمیٖن۔ اللہ اکبر۔ ییٚلہِ حضرت جبریٖل امیٖن علیہ الصلوۃ والسلام بد دعا آسہِ کران، کیٛاہ آسہِ کران؟ بد دعا آسہِ کران، آمیٖن کرن وول آسہِ مقرب فرشتہٕ حضرت جبریٖل امیٖن علیہ الصلوۃ والسلام۔ اللہ اکبر۔ میانیو نوجوانو بزرگو، اسہِ چھُ ماہِ مبارکس منٛز تہِ آسان واریاہ نوجوان یِم ڈُلۍ کھاو چھِ آسان۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرماوان ماہِ مبارکُک اگر اکھ دۄہ کانٛہہ انسان ترٛایہِ، ییٚمِس پٮ۪ٹھ روزٕ فرض آسہِ، کیٛاہ؟ عذر اوسُس نہٕ کٕہٕنۍ، تکلیف اوسُس نہٕ کٕہٕنۍ۔ فرماوان پتہٕ ترٛووُن اکھ دۄہ زٲنِتھ تہٕ مٲنِتھ۔ کیٛاہ ترٛووُن؟ اکھ دۄہ ترٛووُن۔ دپان اگر چاہے، کیٛاہ؟ دپان اگر چاہے پوری عمر پھر روزہ رکھے گا۔ دپان اگر پوٗرِ عمرِ روزٕ تھایہِ، دپان تمیُک ثواب ہیٚکہِ نہٕ حٲصِل کٔرِتھ، یوٗتاہ ثواب چھُ أکِس دۄہس پروردگار عالمیٖنن تھوٚومُت۔ توے فرموو رسول اللہ صلی اللہ علیہ وسلم، دپان ییٚلہِ حضرت جبریٖل امیٖن علیہ الصلوۃ والسلام آو، دوٚپُن ہلاک تہٕ برباد گٔژھِن سُہ انسان، بُتھِ وٲے سٔزِن سُہ انسان، دب لٔگِن تٔمِس انسانس، بُتھ سٔزِن تٔمِس انسانس۔ اللہ اکبر۔ یہِ ماہِ مبارک لوٚب، کیٛاہ؟ ماہِ مبارک لوٚب، مگر پننِس پانس لٔجِس نہٕ مغفرت کرناوٕنۍ۔ أسۍ چھِ بعض اوقات چھِ أسۍ روزدر تہِ آسان، مگر اَسہِ چھُنہٕ دُعا تگان منٛگُن، اَسہِ چھُنہٕ سُہ آہ گُزٲری تگان آز تہِ کرٕنۍ۔ گِڑگِڑٲیِو، پنُن پان کٔرِو ختم دُعا منٛگان منٛگان پروردگار عالمیٖنس برونٛٹھ کَنہِ۔ دٔپِس، پروردگار عالمیٖنا، وُہٕرۍ ؤرِیَس چھِ اَسہِ غلطی گٔمژٕ، وُہٕرۍ ؤرِیَس چھُ اَسہِ بُرٕ وُچھمُت، وُہٕرۍ ؤرِیَس چھِ اَسہِ نگاہ غلط تُجمٕژ۔ یہِ ماہِ مبارک آو سانہِ زندگی منٛز، خبر بیٚیہِ ؤری آسہِ اکھ انسان زندٕ، نہ آسہِ، مگر یہِ اکھ انسان منٛگان چھِ زیادٕ ٹایمس، پروردگار عالمین چھُس دپان، نیر مےٚ کوٚرُے ژےٚ چانٮ۪ن گۄناہن مغفرت۔ اور دوٚیمِس پایس پٮ۪ٹھ ییٚلہِ یِمو پایہِ مبارک تھوٚو، فرماوان آمیٖن۔ فرموو صحابو، دوٚپنکھ، تۄہہِ چھُوا پَے جبریٖل امیٖن علیہ الصلوۃ والسلام کیٛاہ بد دعا اوس اَمہِ ساتہٕ تٔمِس انسان سٕنٛدِ خٲطرٕ کران؟ کیٛاہ؟ تٔمِس انسان سٕنٛدِ خٲطرٕ کران۔ فرمٲیس، ییٚمِس انسان سٕنٛدِ خٲطرٕ، فرمٲیس، ییٚمِس مول موج زِندٕ آسہِ، کیٛاہ آسہِ؟ مول آسٮ۪س زِندٕ یا موج آسٮ۪س زِندٕ، دۄیو منٛز اوسُس اکھ حیا، اَمہِ پتہٕ توٚگُس نہٕ پنُن پان جنتس منٛز دٲخل کرُن۔ کیٛاہ؟ اللہ اکبر۔ ییٚتہِ جبریٖل امیٖن علیہ الصلوۃ والسلام آسہِ بد دعا کران، وارٕ تھٲیزیو سوال، یہِ ہسا گوش مےٚ کُن۔ وارٕ تھٲیزیو توجہ، یہِ جبرائیل امین علیہ السلام آسہِ بد دعا کران، آمین آسہِ کران رسول اللہ صلی اللہ علیہ وسلم۔ تَمہِ آمین کرنُک مقام کیٛاہ آسہِ؟ تَمہِ بد دعا کرنُک۔ اللہ اکبر، اللہ اکبر۔ فرمان، أمِس ماجہِ منٛز کانٛہہ زِندٕ آسہِ، مول آسٮ۪س زِندٕ یا موج آسٮ۪س زِندٕ، مگر پنُن پان واتنووُن نہٕ جنتس منٛز، یِہٕنٛز خدمت کران نہٕ کینٛہہ، یِہٕنٛز قدر کران نہٕ کینٛہہ۔ اللہ اکبر۔ فرماوان، دبنہٕ یِن تٔمِس انسانس، بُتھِ وٲے سُہ انسان، ہلاک گژھِ سُہ انسان۔ اللہ اکبر۔ یِمے الفاظ چھِ حدیثن منٛز، دپان، ہلاک گژھِ سُہ انسان۔ ہلاک دٔپِتھ گوٚو مٔرِن سُہ انسان۔ اللہ بچٲیِن، اللہ بچٲیِن۔ دپان، ہلاک گژھِ سُہ انسان، ییٚمِس مٲلِس ماجہِ منٛز کانٛہہ اکھ حیات اوسُس، مگر پنُن پان واتنووُن نہٕ جنتس منٛز کِہیٖنۍ تہِ، یِہٕنٛز خدمت کران نہٕ کِہیٖنۍ، یِہِنٛدۍ احکام پرٛزنٲیِن نہٕ کِہیٖنۍ۔ اللہ اکبر۔ فرماوان، اے صحابو، مےٚ کوٚر آمیٖن۔ مےٚ دوٚپ، گٔژھِن سُہ انسان ہلاک، ییٚمۍ نہٕ پننِس مٲلِس ماجہِ قدر کٔر کینٛہہ تہِ۔ او، ترٛیٚیمِس پایَس پٮ۪ٹھ ییٚلہِ تھوٚو، فرموو جبرائیل امین علیہ الصلوۃ والسلام، ہلاک تہٕ برباد گژھن سُہ انسان۔ کیٛاہ؟ دب لٔگِن تٔمِس انسانس، بُتھِ وٲے سیدِن سُہ انسان، یِم نامِ محمد بوٗز۔ کیٛاہ؟ یِم تُہُنٛد نامِ مبارک بوٗز۔ کیٛاہ بوٗزُن؟ یِم تُہُنٛد نامِ مبارک بوٗز، محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر امہِ پتہٕ سوٗزُن نہٕ تُہٕنٛدِس ذاتِ اقدسس پٮ۪ٹھ درود کِہیٖنۍ تہِ۔ یِم تُہُنٛد ناو بوٗز، مگر تُہٕنٛدِس ذاتِ اقدسس پٮ۪ٹھ سوٗزُن نہٕ درود کِہیٖنۍ تہِ۔ فرماوان، جبرائیل امین علیہ الصلوۃ والسلام چھُ بد دعا کران تٔمِس انسان سٕنٛدِ خٲطرٕ۔ دپان، ہلاک تہٕ برباد گٔژھِن سُہ انسان، دب لٔگِن تٔمِس انسانس، یِم نامِ محمد رسول اللہ صلی اللہ علیہ وسلم بوٗز، مگر درود سوٗزُن نہٕ تسٕنٛدِس ذاتس پٮ۪ٹھ کِہیٖنۍ تہِ۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم، مےٚ کوٚر آمیٖن۔ کیٛاہ؟ مےٚ کوٚر آمیٖن۔ گوٚو کہِ معلوم چھُ سپدان کہِ ییٚمۍ انسانن روزٕ تہِ لبہِ، ماہِ مبارک ترٛہوے دۄہ لٔبِن، مگر پنُن پانس توٚگُس نہٕ مغفرت کرناوُن کِہیٖنۍ تہِ۔ لہذا میانیو بزرگو، میانیو نوجوانو، یہِ ماہِ مبارک چھُ سٮ۪ٹھاہ قۭمتی، امیُک اکھ اکھ سیکنڈ، اکھ اکھ منٹ چھُ سٮ۪ٹھاہ قۭمتی۔ تہٕ ماہِ مبارکٕچ یُس زن فضیلت چھِ، اتھ کٔرِو قدر، اتھ کٔرِو قدر دٲنی۔ فرموو رسول اللہ صلی اللہ علیہ وسلمو، تُہۍ چھِو ماہِ مبارکس منٛز اکھ نفل پران، اکھ نفل چھِو تُہۍ پران پننہِ خٲطرٕ، پنُن ٲخرت بناونہٕ خٲطرٕ، پروردگار عالمین سُنٛد خوف۔ مگر رب الکائنات چھُے اتھ نفل پرنس تیوٗت خۄش گژھان، تیوٗت خۄش چھُے گژھان، زن تہِ چھُے فرض، زن تہِ پوٚرُتھ ژےٚ فرض۔ اور ییٚمہِ ساتہٕ ژٕ فرض چھُکھ پران، ییٚمہِ ساتہٕ ژٕ فرض چھُکھ انجام دِوان، ژےٚ دِژتھ وٕنکٮ۪ن جمعہ نماز فرض انجام، ژٕ دِکھ پتہٕ امہِ پتہٕ عصر نماز فرض انجام۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، أمِس انسانس چھُ رب الکائنات تیوٗت خۄش گژھان، تیوٗت خۄش چھُ گژھان، دَپان چھُس، اے انسانا، ژےٚ پٔرٕتھ عصر نماز فرض ژور رکعت، تَس 70 نمازن ہُنٛد ثواب چھُسے بہٕ نامہِ اعمالس منٛز دِوان۔ گوٚو کہِ آ، معلوم چھُ سپدان کہِ دروازٕ چھِ یَلہٕ، رحمتٕکۍ دروازٕ چھِ یَلہٕ، مغفرتٕکۍ دروازٕ چھِ اَسہِ یَلہٕ۔ ییٚلہِ نہٕ آز تہِ اَسہِ پننٮ۪ن گۄنہَن مغفرت کرناوُن، ییٚلہِ نہٕ اَسہِ آز تہِ پننٮ۪ن، یعنی کہِ یِم اَسہِ گۄناہ غلطی گٔمژٕ چھِ، آز تہِ اَسہِ پروردگار عالمینس برونٛٹھ کَنہِ جُکُن، اللہ رب العزتس برونٛٹھ کَنہِ آہ و زٲری کَرٕنۍ۔ یِتھِس رحمتہٕ کِس رٮ۪تس منٛز تیٚلہِ کٕم ایام آسن، تیٚلہِ کٕم دۄہ آسن تِم سانہِ خٲطرٕ، ییٚمہِ ساتہٕ أسۍ پروردگار عالمینس منٛگو۔ آز چھِ دروازٕ سٲری یَلہٕ، آز چھُ شیطان آمُت جکڑنہٕ، آز چھُ شیطان بنٛد آمُت کرنہٕ، سُہ چھُ یِوان زنجیٖرن منٛز بنٛد کرنہٕ۔ گوٚو کہِ أمِس انسانس چھُ بالکل یَلہٕ، ییٚمہِ ساتہٕ یہِ منٛگہِ، ییٚمہِ ساتہٕ یہِ منٛگہِ انسان، پروردگار عالمینن چھِس تھٲمٕتۍ سٲری دروازٕ رحمتٕکۍ یَلہٕ۔ کۭتیاہ بے روزگار نوجوان چھِ، یِم دَپان چھِ، "اَسہِ میلیا روزگار؟" مگر رب الکائنات چھُس فرماوان، "ہے، کیٛازِ چھُکھ اورٕ یورٕ گژھان؟ کیٛازِ چھُکھ پٹکان؟ نیر، رزقُک دروازٕ چھُ یَلہٕ آز ماہِ مبارکس منٛز۔" کیٛاہ چھُ؟ رزقُک دروازٕ چھُ یَلہٕ۔ تور چھِ چانہِ یِنٕچ، تور چھِ چانہِ منٛگنٕچ، تور چھِ ژےٚ پھُٹنٕچ کہِ ژٕ پھُٹکھ مےٚ برونٛٹھ کَنہِ، ژٕ منٛگکھ، بہٕ کَرَے ژےٚ رزق عطا۔ پروردگار عالمین دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنٕچ توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔